اَسہِ چھِ یِم حظ ستھ لڑکہٕ ٹوٹل، یِمو ستو لڑکو زن قرآنِ مقدس حفظ کوٚر۔ البتہ یِمو ستو لڑکو منٛز چھِ ترٛےٚ لڑکہٕ تِم، یِمو ترٛیٚیو لڑکو زن ڈۄڈس دۄہس یا دۄن دۄہن منٛز الحمدللہ سورُے قرآنِ پاک أکسٕے بیٹھکہِ منٛز بوزنو۔ یِم اَسہِ ٹوٹل آز أزکِس یَتھ دۄہس پٮ۪ٹھ یۄس اَسہِ دستار بندی چھِ، یَتھ منٛز چھِ اَسہِ ٹوٹل ستھ لڑکہٕ۔ ستو لڑکو منٛز چھُ ژورو لڑکو قرآنِ پاک مۄکلو تِمو حفظ کٔرِتھ، البتہ بیٹھک بوزنوو نہٕ تِمو کینٛہہ، اس لیے یِم زن تِم ژور لڑکہٕ چھِ، تِمن دِمو أسۍ یِتھَے کٔنۍ انعام، مگر دستار بندی گژھِ نہٕ تِمن کینٛہہ، دستار بندی گژھِ تِمن انشاءاللہ العزیز آیندٕ۔ البتہ ترٛےٚ لڑکہٕ چھِ تِم، یِمو ترٛیٚیو لڑکو زن ڈۄڈس دۄہس تہٕ دۄن دۄہن منٛز بوزنو سورُے قرآنِ پاک الحمدللہ۔ یِم زن تِم ترٛےٚ لڑکہٕ چھِ، تِمن ترٛٮ۪ن لڑکن کرو أسۍ دستار بندی۔ تِمو ترٛیٚیو لڑکو منٛز یُس گۄڈٕنیُک لڑکہٕ چھُ، عزیزم حافظ کفایت اللہ وانی ولد محمد اسحاق وانی صاحب، سٲکِنہ سیدٕ پورہ پایین شوپیان۔ کفایت اللہ۔ دوٚیِم لڑکہٕ چھُ حافظ یامین احمد ڈار صٲب ولد محمد یونس ڈار صٲب، سٲکِنہ وِہِل شوپیان۔ یِمو تہِ بوزنو ڈۄڈس دۄہس منٛز سورُے قرآنِ مقدس، اس لیے یِمن تہِ چھِ دستار بندی۔ دوٚیِم لڑکہٕ حافظ محمد یامین ڈار صٲب۔ حافظ یامین احمد ڈار ولد محمد یونس ڈار صٲب، سٲکِنہ وِہِل شوپیان، یِمو تہِ بوزنو ڈۄڈس دۄہس قرآنِ مقدس۔ ترٛیٚیِم لڑکہٕ یِم بیٹھک بوزنو، عزیزم حافظ ریاست احمد لون ولد عبدالحمید لون صٲب، سٲکِنہ سیدو شوپیان۔ ریاست احمد لون صٲب۔